نوحہ کران چھُ، پننہِ رۄپیہِ زینان چھُ، وۄتھان تہٕ نیران چھُ۔ مثلِ اکھ ایکٹر۔ نوحہ خوٲنی چھُ اکھ عظیٖم رُتبہٕ، یُس امام حسین علیہ السلام سٕنٛدۍ افکار زِندٕ کرنہٕ خٲطرٕ، کردار زِندٕ کرنہٕ خٲطرٕ استفادٕ یِوان چھُ کرنہٕ۔ لیکن امام حسین علیہ السلام سُنٛد کلام ونُن ولی تتھ کلامس پٮ۪ٹھ عمل نہ کرُن، آیا أمِس ہٮ۪کوا أسۍ امام حسین سُنٛد نوحہ خوان ؤنِتھ؟ بے شک، ہرگز ہٮ۪کوس نہٕ ؤنِتھ۔ یِم چھِ تِم نوحہ خوان یِم محرمس منٛز زِندٕ گژھان چھِ، نوحہ کران چھِ، پننہِ رۄپیہِ زینان چھِ، وۄتھان تہٕ نیران چھِ۔ مثلِ اکھ ایکٹر، ییٚمِس نہٕ حسینیتس سۭتۍ کٲم کٕہٕنۍ چھےٚ، بلکہِ سُہ چھُ پنُن کلام استفادٕ کران رۄپیہِ زیننہٕ خٲطرٕ۔ یِمن بنسبت اگر أسۍ وٕچھوکھ، اسہِ نِش چھِ تِم نوحہ خوان تہِ، یِم پننیو نوحو سۭتۍ نہ فقط تمہِ دۄہ کِس یزیدس، بلکہِ أزکِس یزیدس تہِ چھِ خیبر شکن جواب دِوان۔ فٲصلہٕ آسہِ کرُن، أسۍ تہٕ سٲنۍ جوان کٕمن کُن گژھو راغب گژھٕنۍ؟